بچو، أسۍ ٲسۍ پران ٲٹھمہِ جمٲژ ہُنٛد سبق، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ آز پرو أسۍ خانقاہ معلیٰ۔ یہِ مشہوٗر خانقاہ چھُ سرینگرس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدل درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ ویٚتھ گوٚو دٔریاے جہلم۔ اَمِچ بُنیاد آیہِ حضرت امیر کبیر میر سید علی ہمدانی سٕنٛدِس فرزند، فرزند گوٚو نیٚچوٗ، سٕنٛدِ دٔسۍ ترٛاونہٕ۔ سلطان سکندرن کرنوو 1394 عیسوی منٛز یہِ اُک پور عمارت تعمیٖر۔ اُک پور گوٚو اَکُے پور۔ سلطان حسن شاہ سٕنٛدِ زمانہٕ 1460 عیسوی منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ بادشاہن ہیٚژ اتھ أنٛدۍ أنٛدۍ پُرن مٔلۍ، ہیوٚتنس بیٚیہِ زٔمیٖن مٔلۍ۔ پُرن گوٚو سُہ زٔمیٖن ژکُل یتھ پٮ۪ٹھ أسۍ بناوو کینٛہہ مکان بناوو کانٛہہ۔ تہٕ خانقاہ کِس احاطس وُسعت دِتھ بنووُن پرٛانہِ بُنیٲژ پٮ۪ٹھ نوٚو تعمیٖر۔ 1493 عیسوی منٛز کوٚر سلطان محمد شاہ سٕنٛزِ خاندارنہِ، ییٚمِس صالح موج ناو اوس، پنُن زیور تہٕ those نداش کٕنِتھ خانقاہ معلیٰ نوِ سر تعمیٖر۔ اَمہِ پتہٕ گوٚو 1731 عیسوی منٛز یہِ خانقاہ نار لگنہٕ سۭتۍ بیٚیہِ شہیٖد۔ مسا مسا آیہِ خانقاہس منٛز موٗجوٗد تبرُک بچاونہٕ۔ خانقاہ کرنووُن دۄن ؤرین منٛز ابوالبرکات خانن نوِ سر تعمیٖر تہٕ أنٛدۍ أنٛدۍ بنٲونس حُجرٕ۔ منٛزس لٲگنس ژور مضبوٗط تھمب۔ لبن تہٕ تالوس آو سۄنہٕ ۂرۍ میٖلہٕ سۭتۍ اورادِ فتحیہ لیکھنہٕ۔ خانقاہ معلیٰ ہٕچ اصل عمارت چھِ مربع۔ اَمیُک کٕن چھُ بڑٮ۪ن شاہ تیٖرن پٮ۪ٹھ، یِمن منٛز بڈشٲہی سیرِ گٔرِتھ برنہٕ چھِ آمژٕ۔ اَمہِ کہِ دارِ دروازٕ چھِ ہچہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ۔ اندر اژوُن لتہٕ وٕٹ چھِ دِوٕرۍ کنٮ۪ن ہٕنٛز۔ دِلن پٮ۪ٹھ چھِ بٔڑۍ ؤتھرل پوش وۄتلاونہٕ آمٕتۍ۔ آستان اندر چھُ اکھ بوٚڑ روَق، یَتھ دٔچھِنۍ کھووُرۍ 14 خلوَق کوٹھرِ چھِ۔ آستانُک بوٚڑ روَق چھُ شیٖشہٕ کامہِ، ہَچہِ کامہِ تہٕ خطٲطی ہٕنٛدٮ۪ن نموٗنن ہُنٛد بے جوڑ نموٗنہٕ۔ خانقاہ آنگنہٕ کِس دٔچھنِس کوٗنس منٛز چھُ سُہ یادگار پلیٹ فارم موٗجوٗد، ییٚمہِ پٮ۪ٹھ اپریل 1931 عیسوی منٛز کٲشرٮ۪و شخچی راجس خلاف گۄڈٕنِچ لٹہِ بغاوتُک اعلان کوٚر۔ اَمے پلیٹ فارمہٕ پٮ۪ٹھ آو تحریر تہٕ تقریر چہِ آزٲدی ہُنٛد مُطالبہٕ کرنہٕ۔ خانقاہ معلیٰ مسجد چھِ سۄنہٕ میٖلہِ سۭتۍ اوراد فتحیہ، قرآن شریفٕکۍ آیات لیکھِتھ۔ اَمیُک محراب چھُ خطٲطی ہُنٛد اکھ شاندار نموٗنہٕ۔ خانقاہس منٛز چھِ کینٛژن مخصوٗص دۄہن پٮ۪ٹھ تبرُکاتن ہٕنٛز زیارت کرنہٕ خٲطرٕ لوٗکن ہٕنٛز رٔج آسان لٔجمٕژ، رش چھُ آسان واریاہ لوٗکن۔ اَمہِ پتہٕ پرو بچو أسۍ جامع مسجد سرینگر، بٔڑ مٔشیٖد۔ سرینگرٕچ جامع مسجد، بٔڑ مٔشیٖد، بنٲو سلطان سکندرن 1402 عیسوی منٛز۔ وُنہِ اوس نہٕ اتھ 100 ؤری تہِ گوٚمُت، ییٚلہِ یہِ 1479 عیسوی منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ سلطان محمد شاہ سٕنٛدۍ فوجی کمانڈرن، ییٚمِس ابراہیم مٲگری ناو اوس، کٔر یہِ مسجد نوِ سر تعمیٖر۔ مۄغل بادشاہ جہانگیر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ پتہٕ آیہِ 17 ؤرین منٛز دُبارٕ تعمیٖر کرنہٕ۔ اَمہِ مسجد وُچھ توٲریٖخٕکۍ واریاہ سٔنۍ وۄگٕنۍ۔ ترٛیٚیِمہِ پھِرِ گٔے اورنگزیب سٕنٛدِ زمانہٕ 1674 عیسوی منٛز بیٚیہِ نار لگنہٕ سۭتۍ شہیٖد تہٕ نوِ سر تعمیٖر کرنس لٔگِس 3 ؤری۔ ڈوگرٕ مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ از تام آیس کۭتہِ پھِرِ مرمت کرنہٕ۔ دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ۔ جامع مسجد چھِ مقٲمی مُسلمانن ہٕنٛدِ فنِ تعمیٖرٕچ بہتریٖن مثال۔ مسجد چھُ شمال جنوٗب اند 384 فُٹ زیچھر تہٕ مشرق مغرب اند 381 فُٹ کھجر، یتھ منٛز باغ، 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھُل صحن تہِ شٲمِل چھُ۔ اَمہِ حساب چھِ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کلایہِ چالہِ مسجد۔ اَتھ منٛز چھِ اَکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ فرشس چھس محرٲبی سیرِ وۄتھرٲوِتھ۔ مسجدِ ہُنٛد پَش چھُ 368 تھمبن پٮ۪ٹھ رٹنہٕ آمُت۔ تھمب چھِ 25 فُٹ پٮ۪ٹھ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھُ لپیٹہٕ 7 فُٹ۔ پرٛٮ۪تھ اکھ دیودٲرۍ تھمب چھُ کنہِ ژٲکِس پٮ۪ٹھ رٹنہٕ آمُت۔ جامع مسجد چھِ شخصی راج نِش آزٲدی پرٛاونٕچ تحریٖکہِ ہُنٛد اکھ اہم مرکز روٗزمٕژ۔ بچو، وۄنۍ پرو أسۍ لفظ تہٕ معنی۔ سۄسریمٕژ گٔے دۄدریمٕژ، یتھ دۄدُر آسہِ ژامُت۔ ہیت گٔے شکل، گٔرِتھ حالت۔ پھُٹہٕ پھرٛاٹھ گوٚو پتھ کُن روٗدۍمٕتۍ نِشانہٕ۔ بُدھ مت گوٚو بودھ دھرم، اَمہِ مذہبُک بٲنی چھُ مہاتما بُدھ۔ ابھینو گُپت 9مہِ صدی ہُنٛد اکھ عظیٖم کٲشُر فلسفی۔ کھیم راج ابھینو گُپت سُنٛد ژاٹھ۔ لٔدٕر دٔچھِنۍ پوٗرۍ علاقُک بوٚڑ دٔریاو۔ ناگ ارجُن مشہوٗر بودھ عٲلِم۔ شیر لرِ ہُنٛد دٔچھُن یا کھووُر پاس۔ شیر گوٚو تال، کلہٕ تہٕ تینتول تہِ۔ ہنٛگ گوٚو دروازٕ کہِ چۄکاٹ پیٚٹھِم کٔر، دروازٕ ہنٛگ۔ شل گٔے کنہِ پل، بٔڑ کٔنۍ۔ اوراد فتحیہ وظیفن ہٕنٛز کِتاب، یُس حضرت شاہ ہمدان رحمتہ اللہ صٲبن کٲشرٮ۪ن ڈٲلۍ دِژ۔ بچو، انشاءاللہ پگاہ کرو أسۍ اَمِکۍ سوال جواب۔